شراب چھُ ؤری کِس ؤریَس حرام، ماہ رمضانَس منٛز چھُ زیادَے حرام۔ جوا، یُس زار چھُ آسان، سُہ چھُ ؤری کِس ؤریَس حرام، مگر یَتھ رٮ۪تَس منٛز چھُ زیادٕ حرام۔ سود، ؤری کِس ؤریَس حرام، مگر یَتھ رٮ۪تَس زیادٕ حرمت۔ رِشوت، ؤری کِس ؤریَس حرام، یَتھ رٮ۪تَس منٛز چھُ زیادٕ حرام۔ تِکیٛازِ یَتھ رٮ۪تَس چھِ یہِ عظمت کہِ یَتھ چھِ حلال چیٖز تہِ حرام گژھان۔ غذا کھیوٚن، یہِ چھُ حلال۔ پاکیزہ غذا استعمال کرُن چھُ حلال۔ تریش چیٚنۍ چھِ حلال۔ مگر طلوع فجر پٮ۪ٹھ غروب شمسس تام چھِ یہِ چیٖز آمُت حرام کرنہٕ۔ یتھ اُمتس طیبات آے مخصوٗص ٹایمس حرام کرنہٕ، تتھ اُمتس پٮ۪ٹھ یِم اصلی محرم چیٖز، حرمت وٲلۍ چیٖز، تِم کۭتیاہ حرام گژھن۔ الہ العالمین، توحید پرستن ہٕنٛز جماعت چٲنِس دربارس منٛز اَمی خٲطرٕ حٲضِر۔ رۄبا، کر تہٕ سانٮ۪ن گۄنہن تہِ مغفرت۔ عرشہِ والا، کر تہٕ سانٮ۪ن عٲبن تہِ صدر۔ عرشہِ والا، کر تہٕ سانٮ۪ن کوتاہین درگُزر۔ رۄبا، پتھ کُن کیٛاہ گوٚو، تتھ کر درگُزر۔ الہ العالمین، مستقبلٕچ سٲنۍ زندگی کر بہتر۔ عرشہِ والا، کر توحیدُک نوٗر عطا، کر سنتن ہُنٛد نوٗر عطا، کر منہج سلفس پٮ۪ٹھ اسہِ گامزن۔ رۄبا، اسہِ کر صراط مستقیمس پٮ۪ٹھ دِ پکنُک توفیق۔ الہ العالمین، یتھ ماہ مبارکس دِ قدر کرنُک توفیق۔ عرشہِ والا، مغفرتُک، رحمتُک تہٕ جہنم کہِ نارٕ نِش آزاد گژھنٕکۍ اسباب کر اسہِ عطا۔ عرشہِ والا، ژٕ گژھ اسہِ رٲضۍ۔ رۄبا، سانٮ۪ن والدینن گژھ رٲضۍ، سانٮ۪ن آل اولادن گژھ رٲضۍ۔ رۄبا، ول اسہِ پننہِ رحمتہٕ سۭتۍ، ول اسہِ پننہِ احسانہٕ سۭتۍ۔ عرشہِ والا، رحمتٕکۍ، نصرتٕکۍ، تائیدٕکۍ، قوتٕکۍ، اتحادٕکۍ دروازٕ کر یتھ اُمتس خٲطرٕ یلہٕ۔ رۄبا، یِم شرکس کُن وتن یِن، یِم بدعاتن کُن وتن یِن، یِم افتراقس کُن وتن یِن، یِم انتشارس کُن وتن یِن، عرشہِ والا، اسہِ بچاو تِمو وتو نِش۔ رۄبا، اسہِ بچاو تمہِ رہبری نِش یۄس رہزنی ہُنٛد کردار ادا کرِ۔ رۄبا، سانٮ۪ن علماہن کر رٲچھ، سانٮ۪ن خطیبن دِ حق وننُک توفیق، سانٮ۪ن علماہن دِ حق امامت ادا کرنُک توفیق۔ عرشہِ والا، سٲنۍ مقتدی تھاوُکھ پابند سنت۔ الہ العالمین، اسہِ دِ شیطان سٕنٛدِ شر نِش نجات۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء صدورنا وذهاب همومنا وغمومنا يا أرحم الراحمين. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم تقبل صيامنا وقيامنا وأعتق رقابنا ورقاب آبائنا وأمهاتنا من النار. اللهم تقبل صيامنا وقيامنا وارزقنا ليلة القدر. اللهم آمين يا رب العالمين. حمد و ثنا، شکر و سپاس، عظمت، کبریائی، بجر تہٕ تھزر چھِ تس ذات ذوالجلال والاکرامس، یس نام پاک چھُ حضرت اللہ جل شانہ، یُس بے نیاز رب چھُ، ییٚمِس نہٕ کائناتُک نظام، انسانن ہٕنٛز تخلیق، رزقُک نزول تہٕ باقی معاملاتن منٛز نہ کٲنٛسہِ مشیر سٕنٛز، نہ وزیر سٕنٛز، نہ مددگار سٕنٛز، نہ شریک سٕنٛز ضروٗرت۔ سُہ چھُ بے نیاز رب، یُس نہٕ کٲنٛسہِ زاو، یس نہٕ کانٛہہ زیوِ، یُس کھٮ۪نہٕ تہٕ چٮ۪نہٕ تہٕ زندگی ہٕنٛدیو یِمو ظٲہری اسبابو نِش منزہ تہٕ پاک چھُ۔ سُہ چھُ الحی القیوم۔ اللہ سبحانہ و تعالیٰ، ییٚمِس نہٕ نِندٕر، بلکہِ نہ نِندرِ ٹھۄل، ستھ آسمان، شےٚ آسمان، ستھ آسمان شٮ۪ن دۄہن منٛز تخلیق کران، مگر تمہِ پتہٕ تہِ نہٕ تھکاوٹ۔ وما مسنا من لغوب۔ یہِ چھِ علامت کہِ سون رب کوٗتاہ اقتدار اعلیٰ چھُ تھاوان، تٔمۍ سٕنٛز قوت کۭژاہ عظیٖم چھِ، اور یہِ سورُے نظام چلاونس منٛز چھنہٕ تٔمِس کٲنٛسہِ ہٕنٛز تہِ ضروٗرت۔ أسۍ چھِ انسان تٔمۍ اشرف المخلوقات پٲدٕ کٔرمٕتۍ، مگر رشد و ہدایتٕچ وتھ یا کفر و ضلالٕچ وتھ اختیار کرنُک دیُت تٔمۍ اسہِ اختیار۔ یُس خۄش نصیب پننِس معبوٗدِ برحقس پرزناوِ، سُہ چھُ تسُنٛد مومن بندٕ۔ یُس تمہِ نِش اعراض تہٕ انکار کرِ، سُے چھُ کفر کِس تہٕ شرکہٕ کِس انہِ گٔٹِس منٛز مبتلا۔ بے شمار درود و سلام بر ذات افضل الثقلین جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِہٕنٛز شان کٔرٕکھ بیان عبدا اذا صلی۔ یِہٕنٛز شان کٔرٕکھ بیان، سبحان الذی اسری بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی۔ ییٚمہِ سٕنٛز شان کٔرٕکھ بیان کہِ اللہ تعالیٰ ہن ییٚلہِ قرآنُک نزول تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ کوٚر، تہٕ تَمہِ سۭتۍ کۭژاہ عظمت، کوتاہ تھزر تہٕ کوتاہ بجر میوٗل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ هو الذي أنزل عليك الكتاب وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما۔ اللہ چھُ سُہ ذات ییٚمۍ تۄہہِ پٮ۪ٹھ اے محمد عربی صلی اللہ علیہ وسلم پننہِ آیتہٕ کرِ نازل اور تۄہہِ دِژٕکھ زانکٲری تِمن چیٖزن ہٕنٛز ییٚمیُک نہٕ تۄہہِ علم اوس۔ بیٚیہِ کٔرنو اللہ سبحانہ و تعالیٰ ہن تۄہہِ بٔڑ عظمت، بوٚڑ تھزر تہٕ بجر عطا۔ یِہوٚے محمد رسول اللہ صلی اللہ علیہ وسلم سوٗز اللہ تعالیٰ ہن سٲرسٕے کائناتس کُن رہبر تہٕ رہنما بنٲوِتھ۔ أسۍ چھِ خۄش نصیب اُمت۔ یِمن حصس آو یوٗتاہ عظیم المرتبت، جلیل القدر پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے اہل ایمانو، پننہِ ایمانٕچ تجدید کٔرِو۔ أمِس پیغمبر آخر الزمان صلی اللہ علیہ وسلم نبوت، أمۍ سُنٛد رسالت مٲنِو، تتھ کٔرِو پژھ، تتھ تھٲیِو یقین اور تمیُک تقاضہٕ کٔرِو پوٗرٕ۔ اور ییٚمہِ ییٚمہِ ساتہٕ تِہُنٛد نامِ مبارک یی، تمہِ تمہِ ساتن سوٗزِو تِمن پٮ۪ٹھ درود و سلامن ہٕنٛز سوغات۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. امت اسلام، امت قرآن، امت محمد، امت صیام۔ اللہ تعالیٰ ہن کوٚر یتھ امتس یہِ عظیم رٮ۪تھ عطا، ییٚمیُک صیام تہٕ قیام اسہِ خٲطرٕ باعث غفران، باعث نجات، باعث وراثت جنت، باعث عتق من النیران بنو حضرت اللہ جل شانہ۔ مسلمانو، یتھ ماہ مبارک مقام پرزنٲیِو، امیُک تقاضہٕ پرزنٲیِو۔ یِم روزٕ اسلامُک بنیٲدی رُکُن اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ فرض کرِ، تِم روزٕ تھٲیِو ایمان تہٕ احتساب کیو جذباتو سۭتۍ۔ تمہِ سۭتۍ بڑِ تُہُنٛد درجہٕ، تُہُنٛد مقام گژھِ رۄبِ کائناتس نِش سٮ۪ٹھاہ بُلند۔ تِکیازِ یہِ رٮ۪تھ چھُ آمُت پانس سۭتۍ واریاہ رحمتہٕ، بے شمار برکتہٕ، مغفرتُک سامان تہٕ جہنم کٮ۪ن نارن نِش آزٲدی ہٕنٛدۍ پروانہٕ ہٮ۪تھ۔ خۄش نصیب چھِ تِم لوٗکھ یِم ماہ مبارک لبن اور پتہٕ کرن پننہِ مغفرتُک سامان تیار۔ خۄش قسمت چھِ تِم لوٗکھ یِم ماہ مبارک لبن اور پتہٕ بنن جنت کیو ٲٹھو دروازو منٛز باب الریان کِنۍ دٲخلہٕ حٲصِل کرنس منٛز کامیاب۔ خۄش نصیب چھِ تِم لوٗکھ یِمن زٕ فرحت گژھن عطا، اکھ افطار وِزِ اور بیاکھ پننِس رۄبس سۭتۍ ملاقات کرنہٕ وِزِ۔ امت اسلام، یہِ رٮ۪تھ چھُ نزول قرآنُک رٮ۪تھ۔ یتھ رٮ۪تس چھُ قرآنُک وٲفر مقدار، وٲفر حصہٕ دیُن۔ سلف صالحین ٲسۍ یتھ ماہ مبارک برونٹھے قرآنس سۭتۍ پننٮ۪ن معاملاتن تہٕ سالانہ روٹیشنس نظرِ ثانی کران۔ ییٚمہِ ساتن ماہ مبارک اوس یِوان، أڑۍ ٲسۍ تجارت وٲٹِتھ تھاوان۔ اگر کانٛہہ توٚتامتھ بیٚیِس کُنہِ علمس سۭتۍ آوُر اوس آسان، سُہ اوس یتھ ماہ مبارکس منٛز سۄ کتابٕے بنٛد کران، تِکیازِ نزول قرآنُک رٮ۪تھ چھُ، نزول قرآنُک پیغام، مفہوم، غور و فکر، تدبر، تفکر تہٕ عملاونہٕ کھۄتہٕ یتھ ماہ مبارکس کھۄتہٕ زیادٕ افضل لمحات چھِنہٕ تتھ کینٛہہ۔ حضرت امام محمد ابن مسلم ابن شہاب الزہری، ییٚمہِ حدیثُک بے شمار حصہٕ امیر المومنین عمر ابن عبدالعزیز رحمۃ اللہ علیہ سٕنٛدِس وننس تہٕ حکمس پٮ۪ٹھ تدوین کوٚر اور لُکھ کٔرِکھ اتھ کامہِ کُنتھ مخصوص۔ تِہُنٛد راتھ دۄہ اوس تدوین علم حدیثس منٛز گُزران۔ مگر ییٚمہِ ساتن یہِ رحمت وول، یہِ قرآنُک رٮ۪تھ اوس قریب یِوان، تِم ٲسۍ دواوین حدیث بنٛد کران اور قرآنس منٛز غور و فکر کرنہٕ خٲطرٕ، قرآنٕچ تلاوت کرنہٕ خٲطرٕ، قرآنٕکۍ معانی سمجھنہٕ خٲطرٕ ٲسۍ تِم یتھ رٮ۪تس خاص کران۔ اور تِہُنٛد فرمان چھُ کہِ یُس یہِ رٮ۪تھ چھُ، یہِ چھُ دۄن عملن ہُنٛد رٮ۪تھ، یہِ چھُ دۄن کامٮ۪ن ہُنٛد رٮ۪تھ۔ یہِ چھُ تلاوت قرآنُک رٮ۪تھ اور یہِ چھُ اطعام طعامُک رٮ۪تھ۔ بذریعہ افطار یا سحری، مسلمان ہٕنٛز روزٕ کھولنہِ یا مسلمان ہٕنٛدِس روزن ہُنٛد اہتمام، تِمن غذا، کھٮ۪ن چٮ۪نٕکۍ انواع و اقسام پیش کٔرِتھ کرٕنۍ چھِ واریاہ فضیلت واجیٚنۍ عمل۔ تِکیازِ فرمووُکھ، "من فطر صائما فلہ مثل اجر الصائم"، یُس أکِس روزدارس روزٕ کھولناوِ، تٔمِس چھُ تیوٗتاہ ثواب، یوٗتاہ پانہٕ روزدارس چھُ آسان۔ اللہ تعالیٰ دِیِن اَسہِ تہِ یِمن عملن ہُنٛد توفیق۔ یتھ ماہ مبارکس، بالخصوص گۄڈٕنِکِس جمعس منٛز چھِ اَسہِ واریاہن نۄقطن پٮ۪ٹھ غور تہٕ خوض کرنٕچ ضروٗرت۔ ساروی کھۄتہٕ اعلیٰ نۄقطہٕ چھُ کہِ اللہ تعالیٰ ہن کٔرۍ أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ سانہِ سارے عبادت گژھِ خٲلص تٔمۍ سٕنٛدِ ذاتہٕ خٲطرٕ آسٕنۍ اور یِمن عملن منٛز گژھِ اخلاص پننِس اعلیٰ تریٖن مرتبس پٮ۪ٹھ آسُن۔ اور کیازِ آسہِ نہٕ روزن منٛز اخلاص؟ ربن فرمو حدیث قدسیس منٛز، "الصوم لی وانا اجزی بہ"، یہِ بندٕ چھُ روزٕ تھاوان میانہِ موٗجوٗبن، اور یِمن روزن ہٕنٛز مٔزوٗرۍ چھُس بٕے ہٮ۪کان دِتھ، بٕے دِمہٕ اَمِچ مٔزوٗرۍ۔ گوٚو اَمیُک مطلب چھُ، یُس تہِ بندٕ روزٕ تھاوِ، یِتھ کٔنۍ تٔمِس حُکُم چھُ آمُت دِنہٕ، "وما امروا الا لیعبدوا اللہ مخلصین لہ الدین"۔ سارنٕے عبادتن منٛز چھُ أمِس اخلاص پٲدٕ کرُن۔ "انما الاعمال بالنیات"۔ سُہ گژھِ یِمن روزن ہٕنٛز نیت تہِ کرٕنۍ کہِ مےٚ چھِ رۄب سٕنٛدِس حُکمس تعمیٖل کرٕنۍ اور تٔمۍ سٕنٛدسٕے دربارس منٛز چھم اجرٕچ تہٕ ثوابٕچ اُمید۔ یِہوٚے چھُ معنی، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ یُس رمضان چہِ روزٕ تھاوِ ایمان سۭتۍ، احتساب سۭتۍ۔ ایمانُک مطلب گوٚو، تٔمۍ سٕنٛدِس دِلس منٛز آسہِ ییٚمہِ کتھِ ہُنٛد یقیٖن، تٔمِس آسہِ ایمان، یِم روزٕ چھِ فرض، یِم روزٕ چھِ فرض اور یِم ادا کرنہِ چھِ فرض۔ یہِ ایمان تھٲوِتھ آسہِ پنُن پان روزدر روزنٕچ ہر ممکن کوٗشش کران، ایمان کیو جذباتو سۭتۍ۔ رۄب سُنٛد حُکم، رۄب سٕنٛدِ خٲطرٕ، "الصوم لی وانا اجزی بہ"، یِم گژھِ رۄب سٕنٛدِ خٲطرٕ درُن۔ یِم گژھِ نہٕ موسمی یا سیزنل یا کُنہِ قٕسمٕچہِ تبدیٖلی خٲطرٕ، زندگی ہٕنٛز پالیسی، روزمرٕکۍ عادات، یِمن منٛز گژھِ مٔنٛزۍ چینج اَنٕنۍ۔ اگر یِمو جذباتو سۭتۍ تھوٚون، تیٚلہِ چھَنہٕ یِم روزٕ کینٛہہ۔ أڑۍ چھِ وَنان، أسۍ حظ تھاوو روزٕ، اَمہِ سۭتۍ چھُ صحت ٹھیٖک روزان۔ اَمہِ سۭتۍ صحت ٹھیٖک روٗزِنۍ یا متہٕ روٗزِتن، یہِ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ، یہِ چھُ رۄب سُنٛد حُکُم۔ اور اَسہِ چھُ رۄب سُنٛد حُکُم مٲنِتھ، زٲنِتھ یہِ عملاوُن۔ یِہوٚے گوٚو من صام رمضان ایمانا واحتسابا۔ اتھ عملہِ منٛز گوٚژھ اجر آسُن، اجرٕچ اُمید آسٕنۍ، اخلاص آسُن، للہیت آسٕنۍ۔ یہِ چھُنہٕ محلہٕ والٮ۪ن ہاوُن کینٛہہ، یہِ چھُنہٕ رشتہٕ دارن ہاوُن کینٛہہ۔ فلٲنۍ نفر چھُ نیک، أمِس چھُ رۄب سُنٛد یوٗتاہ خوف، یہِ چھُ روزدر روزان۔ یِمو جذباتو سۭتۍ نہٕ کینٛہہ۔ یِمن عملن منٛز یِم خیالات، احساسات، ریاکٲری ہُنٛد عنصر دٲخل گوٚو، تتھ عملہِ چھُ لُرٕ پار گژھان۔ سۄ چھِ رۄب سٕنٛدِس دربارس منٛز ضایع گژھان۔ اور نہ گژھکھ ژٕ پننیو اقوالو، اشارو، کنایو سۭتۍ پنُن روزدر آسُن لُکن پٮ۪ٹھ ظٲہِر کرُن، نہ گژھُکھ امیُک تھٮ۪کُن، مےٚ کٔر یہِ، نہ آز پرٮ۪م ییٖژٕ پارٕ، آز کھیٛانٲوِم ییٖتیٛاہ مسکیٖن، آز کرنٲوِم ییٖتیٛاہ افطار۔ یِمو چیٖزو نِش گژھکھ ژٕ دوٗر روزُن، تِکیٛازِ کُنہِ تہِ عملہِ منٛز چھُ قبوٗلیت خٲطرٕ گۄڈٕنیُک لٲزمی شرط، سُہ عمل گژھِ للہ۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ تہٕ گۄڈٕنیُک چھُ یِہوٚے نُقطہٕ کہِ اَسہِ گژھِ اخلاص آسُن۔ سٲنۍ زندگی، سون موت، سٲنۍ نماز، سٲنۍ قربٲنی، سٲنۍ پرٛٮ۪تھ عمل، یہِ گژھِ آسٕنۍ خٲلص حضرت رحمان، حضرت اللہ جل شانہ سٕنٛدِ خۄشنوٗدی خٲطرٕ۔ حضرت ابو بکر و عمر رضی اللہ عنہم ییٚمہِ ساتہٕ عمل ٲسۍ کران، پتہٕ ٲسۍ رۄبس منٛگہٕ منٛگہٕ کران، رۄبا، یہِ کٔرۍزِ پننہِ رضا خٲطرٕ قبوٗل۔ اتھ منٛز تھٲوزِ اخلاص، اتھ عملہِ منٛز تھٲوزِ نہٕ ریاکٲری کینٛہہ۔ یِم چھِ تِم ہستی یِمن اللہ تعالیٰ ہن عشرہ مبشرہ منٛز بننٕچ سعادت کٔر عطا۔ سون تہٕ تُہُنٛد، اَسہِ تہٕ سانٮ۪ن اولادن ہُنٛد حال کیٛاہ گژھِ اتھ منٛز آسُن، اور کۭژاہ گژھو أسۍ پننٮ۪ن یِمن عملن رٲچھ کرٕنۍ۔ مسلمانو، دوٚیِم نۄقطہٕ یُس اَسہِ کُنہِ تہِ عبادت وِزِ اور بالخصوص صیام رمضان وِزِ معلوم کرنٕچ چھِ ضروٗرت، سُہ چھُ یہِ کہِ یتھ منٛز کیٛاہ اوس معمول مبارک حضرت سرور کونین صلی اللہ تعالیٰ علیہ وسلم۔ تِہُنٛد سحر کیُتھ اوس، تِہُنٛد افطار کیُتھ اوس، تِہِنٛدۍ دعا کم ٲسۍ، تِہُنٛد قیام کیٛاہ اوس، تِہُنٛد یتھ روزس سۭتۍ تعلق کیُتھ اوس اور تِہُنٛد دۄہن ہُنٛد معمول کیُتھ اوس۔ اتباع رسول گژھِ سارنٕے عملن منٛز آسُن، بالخصوص ماہ رمضان چٮ۪ن یِمن روزن۔ اگر یہِ اُمت اعمالن منٛز پننِس پیغمبرس کُن وٕچھ، روزن منٛز پننِس پیغمبرس کُن وٕچھ، قیام اللیلس منٛز پننِس نبی رحمت صلی اللہ علیہ وسلم اسوہ مبارکس کُن نظر ترٛاوِ، کُنہِ جایہِ آسہِ نہ ٲٹھن ہٕنٛز لڑٲے، نہ آسہِ 20 رکٲژن ہٕنٛز لڑٲے۔ تِکیٛازِ معمول اوس محمد رسول اللہ صلی اللہ علیہ وسلم، بروایت حضرت عائشہ صدیقہ رضی اللہ عنہا، ما كان رسول الله صلى الله عليه وسلم يزيد في رمضان ولا في غيره على 11 ركعة، کہِ محمد عربی صلی اللہ علیہ وسلم خواہ رمضان ٲسِن یا غٲر رمضان ٲسِن، یُس قیام اوس آسان، 11 رکٲژو علاوٕ اوس نہٕ آسان کینٛہہ۔ مگر یہِ اُمت چھےٚ لڑاین جھگڑن پتہٕ تیٚلی لگان، ییٚلہِ سُہ پانس خٲطرٕ اسوہ محمدی کٲفی چھنہٕ زانان کینٛہہ۔ اے اہل اسلام، اے اُمت اسلام، ترٛیٚیِم نۄقطہٕ چھِ ماہ رمضان کِس آغازس پٮ۪ٹھ ژےٚ مد نظر یہِ تھاوُن کہِ ییٚلہِ یتھ رٮ۪تس آو وننہٕ شہر الغفران، تیٚلہِ چھِ وٕچھان اتھ منٛز چھِ زٕ ترٛےٚ بجہِ عملہٕ، یِمن عملن سۭتۍ رسول رحمتو صلی اللہ علیہ وسلمو اسہِ خٲطرٕ مغفرتٕچ نوید بشارت تھٲو دِتھ۔ اسہِ چھِ تِم عملہٕ اپناونہِ تاکہِ أسۍ بناو پنُن پان حقدار اللہ سبحانہ و تعالیٰ سٕنٛدِس مغفرتس۔ پتھ کُن چھِ سٮ۪ٹھاہ گۄناہ گٔمٕتۍ، پتھ کُن چھِ سٮ۪ٹھاہ کوتٲہی گٔمژٕ، پتھ کُن چھِ سٮ۪ٹھاہ حکم عدولی گٔمٕژ، نمازن منٛز کوتٲہی، قرات قرآنس منٛز کوتٲہی، حقوق اللہ ادا کرنس منٛز کوتٲہی، حقوق العبادن منٛز کوتٲہی۔ مگر اے مسلمان، اے اللہ تعالیٰ سٕنٛدِ بندٕ، مغفرتُک سیزن آو، مغفرت چہِ عملہٕ پرزناو۔ کمو عملو سۭتۍ چھُے ژےٚ اللہ تعالیٰ مغفور تہٕ مرحوم کران؟ تِمن عملن کر رٲچھ، تِہنٛدۍ تقاضہٕ سمجھ اور تِم عملاوکھ منہ وعن پننہِ زندگی منٛز۔ گۄڈٕنِچ عمل، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ رمضان چہِ روزٕ تھاوِ ایمان تہٕ ثواب کہِ نیت سۭتۍ، تٔمۍ سٕنٛدٮ۪ن گۄنہن گژھِ مغفرت، تٔمۍ سٕنٛدۍ گۄناہ یِن مٹاونہٕ، تٔمۍ سٕنٛدٮ۪ن گۄنہن گژھِ درگُزر۔ روزٕ تھاونہِ رمضان چھِ، یِم چھِ مغفرت ذنوبُک وجہ، مغفرت ذنوبٕچ بُنیاد، گۄنہن درگُزر کرنُک اکھ سبب صیام رمضان۔ لہذا مسلمانو، وۄنۍ گژھِ نہٕ رمضان نیرُن کہِ چون وجود آسہِ نہٕ مغفرتُک حقدار ٹھہریومُت۔ پرٛٮ۪تھ دۄہ کر احتساب، پرٛٮ۪تھ شۄنٛگنہٕ وِزِ کر احتساب، پرٛٮ۪تھ نَوِ دۄہ کر احتساب، مےٚ کۄس عمل کٔر؟ اما سۄ عمل چھا مےٚ مغفرتُک حقدار بناوان کِنہٕ نہٕ؟ مےٚ ما روٗز کوتٲہی؟ ییٚمہِ روح سۭتۍ، ییٚمہِ جذبہٕ سۭتۍ، یِمو نیکیو سۭتۍ یہِ رمضان چہِ روزٕ آس تھاونہِ، بہٕ گوسا تتھ منٛز کامیاب کہِ العیاذ باللہ بہٕ روٗدُس تتھ منٛز ناکام یا بہٕ روٗدُس تتھ منٛز کوتاہ؟ اتھ کٔرِو تدارک ییٚمہِ برونٛہہ کہِ مغفرتٕکۍ اسباب یِم یِن اسہِ نِش چھیننہٕ۔ اے امت اسلام، دوٚیِم عمل یۄس ماہ مبارکس منٛز مغفرت ذنوبٕچ، گۄنہن ہٕنٛز مغفرت چھِ آسان، سُہ چھُ قیام رمضان۔ فرموو رسول رحمتو صلی اللہ علیہ وسلم، من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ یُس رمضانُک قیام کرِ، رمضانُک قیام، فرمووُکھ، من قام مع الامام حتى ينصرف كتب له قيام ليلة۔ یُس امامس سۭتۍ تراویح پرنہٕ خٲطرٕ تیٖتِس کالس کھڑا روٗد، تیٖتِس کالس قائم روٗد، تیٖتِس کالس قیام کوٚرُن، یوٚتتھ تامتھ امام واپس پھیرِ، أمِس شخصس خٲطرٕ آو رمضانُک قیام لیکھنہٕ۔ من قام مع الامام حتى ينصرف، یُس امامس سۭتۍ توٚتامتھ قیام کرِ، یوٚتتھ تامتھ امام واپس پھیرِ، كتب له قيام ليلة، أمِس شخصس خٲطرٕ یی راتُک قیام لیکھنہٕ۔ پتہٕ کٔرۍتن یہِ آرام تہِ۔ مگر یہِ چھُ گۄڈٕنِکٮ۪ن 20 دۄہن خٲطرٕ۔ ٲخری 10 دۄہن چھُ حضرت محمد عربی صلی اللہ علیہ وسلم معمول مبارک امہِ کھۄتہٕ مختلف آسان۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران، كان النبي صلى الله عليه وسلم إذا دخل العشر الأواخر من رمضان، کہِ محمد عربی صلی اللہ علیہ وسلم معمول اوس، ییٚلہِ ٲخری 10 عشرن ہُنٛد دخول اوس سپدان، شد مئزره، پنُن کمر ٲسۍ کسان، پنُن کمر ٲسۍ کسان، کمر بستہٕ ٲسۍ سپدان۔ وأيقظ أهله، پننِس عیالس تہِ ٲسۍ تھاوان بیدار۔ وأحيا ليله، اور پنُن شب ٲسۍ زِندٕ کران قیام سۭتۍ، قیام اللیل سۭتۍ، تراویح پرنہٕ سۭتۍ، قرات قرآن سۭتۍ، اور باقی تِم عملہٕ یِم توبہٕ و استغفارس منٛز دٲخل چھِ، سُہ قیام کٔرِتھ ٲسۍ شب بیدٲری کران ٲخری عشرن۔ كان النبي صلى الله عليه وسلم يجتهد في العشر الأواخر من رمضان ما لا يجتهد في غيره، کہِ محمد عربی صلی اللہ علیہ وسلم ٲسۍ ٲخری 10 شبن تیٖژاہ زیادٕ محنت کران، ییٖژ محنت نہٕ باقین شبن منٛز ٲسۍ کران۔ لہذا مسلمانو، ماہ مبارکُک قیام، یہِ چھُ مغفرتُک باعث، یہِ چھُ مغفرتٕچ ضمانت فراہم کران۔ لہذا امامس سۭتۍ چھُ کھڑا روزُن۔ ییٚمہِ ساتہٕ امام پھیرِ، تُہۍ تہِ یِیِو واپس۔ مگر یُس ٲخری 10 دۄہن ہُنٛد قیام چھُ، اتھ منٛز چھِ لیلۃ القدر، شب قدر تلاش کرنُک حکم آمُت دِنہٕ۔ ییٚمِس شخصس شب قدر نصیب سپدیو، یہِ چھُ ترٛیٚیِم سُہ سبب ییٚمہِ سۭتۍ أکِس روزدرس، أکِس مسلمانس گۄنہن ہٕنٛدِ مغفرتٕکۍ پروانہٕ میلان۔ تِکیازِ فرموو صادق المصدوق پیغمبر آخر الزمان صلی اللہ علیہ وسلم، فرمووُکھ، من قام لیلة القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ شب قدرس قیام کوٚر، قیام۔ رسول اللہ صلی اللہ علیہ وسلم اسوہ چھُ ترٛٮ۪ن شبن ہُنٛد۔ اور کِتھ کٔنۍ روٗدۍ؟ یہِ چھُ ہی حتی مطلع الفجر، مطلع الفجرس تام یہِ قیام، زیٖٹھ نماز، طویل قیام، زیچھِ رکٲژ۔ فلا تسأل عن طولهن وحسنهن۔ فرمان مصطفیٰ صلی اللہ علیہ وسلم، تِم نماز آسہٕ تیٖژاہ زیچھِ آسان۔ یہِ چھُ راوی حضرت عائشہ صدیقہ فرماوان، فلا تسأل عن طولهن وحسنهن۔ رسول اکرم صلی اللہ علیہ وسلم نہِ یِم رکٲژ کۭژاہ زیچھِ آسہٕ آسان، کۭژاہ حسیٖن آسہٕ آسان، کۭژاہ بہتریٖن آسہٕ آسان، کوتاہ اوس اتھ منٛز تدبر آسان، کوتاہ اوس اتھ منٛز تخشع آسان، کوتاہ اوس اتھ منٛز عبادتُک سرور آسان، کۭژاہ ٲس اتھ منٛز لذتُک سرور آسان۔ فلا تسأل عن طولهن وحسنهن۔ یِم شب چھِنہٕ وعظ و نصیحتس منٛز گُزارنہِ کینٛہہ۔ خطیب صٲب آسہِ ممبرس پٮ۪ٹھ بِہِتھ گٲنٛٹہٕ واد وعظ پران، تُہۍ ٲسِو أڑۍ نیٚنٛدرٕ کران، أڑۍ چایہِ چٮ۪وان۔ یہِ شب چھُیی نہٕ تمیُک۔ یہِ شب چھُ قیام اللیل۔ یہِ شب چھُ راتس کھڑا روزُن۔ یہِ شب چھُ تیوٗتاہ عظیٖم، یہِ ہٮ۪کو نہٕ أسۍ چاین منٛز ضایع کٔرِتھ، یہِ ہٮ۪کو نہٕ أسۍ کلامن منٛز ضایع کٔرِتھ۔ لیلۃ القدر خیر من الف شہر۔ ساسو رٮ۪تو، ساسو رٮ۪تو کھۄتہٕ افضل۔ مسلمانو، ییٚلہِ یوٗتاہ عظیٖم گولڈن سیزن آسہِ اَسہِ خٲطرٕ، زیننُک، کمایہِ ہُنٛد، یہِ کرو أسۍ دربارس منٛز ضایع، یہِ کرو أسۍ کتھن منٛز ضایع، یہِ کرو أسۍ چایہِ منٛز ضایع۔ 5 منٹ، 10 منٹ سہلٕے، مگر أڑِس أڑِس گٲنٛٹس، دۄن دۄن گٲنٛٹس یہِ مجلس چلان، امہِ نِش کٔرِو اجتناب۔ یہِ چھُ دیٖن، دیٖن اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد دیٖن۔ یہِ چھُنہٕ عملاوُن چاہیو خٲہِشو سۭتۍ، یہِ چھُنہٕ چاہے مرضی سۭتۍ، یہِ چھُنہٕ لُکن خۄش کرناونہٕ سۭتۍ ادا گژھان کینٛہہ۔ یہِ چھُ رۄب خۄش کرُن، یہِ چھُ رۄب رٲضۍ کرُن، یہِ چھُ رۄب رٲضۍ کرُن۔ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ امِچ ترتیٖب تہِ چھِ تورے، امِچ تطبیٖق تہِ چھِ تورے۔ ژٕ چھَس دلٲیِل ژھانڈان، فلٲنۍ صٲبن کوٚر تہٕ مے کھوٚتا وۄنۍ قصوٗر، فلٲنۍ صٲبن کوٚر۔ مسلمانو، اگر مغفرت چھو ژھانڈٕنۍ تہٕ مغفرتٕکۍ اصوٗل ژھٲنٛڈِو۔ ترجو النجاة ولم تسلك مسالكها، إن السفينة لا تجري على اليبس۔ نجات، کامیٲبی، مغفرت ژھانڈن والیو، نجات، مغفرت، کامیٲبی میلہِ۔ نجات چھن، کامیٲبی ہٕنٛزن، مغفرت چھن وتن پٮ۪ٹھ پکنہٕ سۭتۍ۔ یہِ اوس ترٛیٚیِم نۄقطہٕ کہِ مغفرتٕکۍ ترٛےٚ یِم اعمال چھِ، یِم اسباب چھِ، یِم ضمانتہٕ چھِ، اَسہِ چھِ تِم اختیار کرنہِ، تاکہِ أسۍ گژھو رۄب سٕنٛدِس مغفرتس امیدوار۔ الہ العالمین، توحید پرستن ہٕنٛز یہِ جماعت چٲنِس دربارس منٛز اَمی خٲطرٕ حٲضِر۔ رۄبا کر تہٕ سانٮ۪ن گۄنہن تہِ مغفرت۔ عرشہِ والا کر تہٕ سانٮ۪ن عٲبن تہِ صدر۔ عرشہِ والا کر تہٕ سانٮ۪ن کوتاہین درگُزر۔ رۄبا پتھ کُن کیٛاہ گوٚو، تتھ کر درگُزر۔ الہ العالمین، مستقبلٕچ سٲنۍ زندگی کر بہتر۔ عرشہِ والا کر توحیدُک نوٗر عطا، کر سنتن ہُنٛد نوٗر عطا، کر منہج سلفس پٮ۪ٹھ اسہِ گامزن۔ رۄبا، اسہِ کر صراط مستقیمس پٮ۪ٹھ دِ پکنُک توفیق۔ الہ العالمین، یتھ ماہ مبارکس دِ قدر کرنُک توفیق۔ عرشہِ والا مغفرتُک، رحمتُک تہٕ جہنم کہِ نارٕ نِش آزاد گژھنٕکۍ اسباب کر اسہِ عطا۔ عرشہِ والا، ژٕ گژھ اسہِ رٲضۍ۔ رۄبا، سانٮ۪ن والدینن گژھ رٲضۍ، سانٮ۪ن آل اولادن گژھ رٲضۍ۔ رۄبا، ول اسہِ پننہِ رحمتہٕ سۭتۍ، ول اسہِ پننہِ احسانہٕ سۭتۍ۔ عرشہِ والا، رحمتٕکۍ، نصرتٕکۍ، تائیدٕکۍ، قوتٕکۍ، اتحادٕکۍ دروازٕ کر یتھ امتس خٲطرٕ یلہٕ۔ رۄبا، یِم شرکس کُن وتہٕ نِن، یِم بدعاتن کُن وتہٕ نِن، یِم افتراقس کُن وتہٕ نِن، یِم انتشارس کُن وتہٕ نِن، عرشہِ والہِ آگہٕ، اسہِ بچاو تِمو وتو نِش۔ رۄبا، اَسہِ بچاو تَمہِ رہبری نِش یۄس رہزنی ہُنٛد کردار ادا کرِ۔ رۄبا، سانٮ۪ن علماہن کر رٲچھ، سانٮ۪ن خطیبن دِ حق وننُک توفیق، سانٮ۪ن علماہن دِ حق امامت ادا کرنُک توفیق۔ عرشِ والیا، سٲنۍ مقتدی تھاوُکھ پابند سنت۔ الہ العالمین، اَسہِ دِ شیطان سٕنٛدِ شر نِش نجات۔ مسلمانو، اکھ بیٛاکھ نۄقطہٕ چھُ ماہِ مبارکہٕ وِزِ نظرِ تل تھاوُن۔ سُہ چھُ یہِ، کیٛاہ روزٕ چھا کھٮ۪ن چٮ۪ن تہٕ جٲیز شہوت نِش رُکنُکُے اوت ناو؟ أسۍ کرو صُبحٲے کھٮ۪مو سحر تہٕ پتہٕ ترٛاوو زیٖٹھ نٮ۪نٛدرا، افطار کرو۔ کیٛاہ یُتُے چھا؟ کیٛاہ یُتُے چھا روزٕ؟ فرمو رسول رحمتو صلی اللہ علیہ وسلم، "من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه۔" یُس انسان اپُز ونُن، اپزِ گوٲہی، اپزِچن جاین حٲضِر گژھُن، جہالت، لڑٲے جھگڑٕ، یِم ترٛاوِ نہٕ کینٛہہ، رۄبس چھنہٕ تٔمۍ سٕنٛدٮ۪ن فاقن ہٕنٛز کانٛہہ تہِ ضروٗرت۔ فليس لله حاجة، رۄبس چھنہٕ کٕہٕنۍ تہِ ضروٗرت۔ في أن يدع طعامه وشرابه، کہِ سُہ کیٛاہ ترٛاوِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ چیٖز۔ أسۍ چھِ کھٮ۪ن تہٕ چٮ۪ن ترٛاوان تاکہِ سون رۄب گژھِ رٲضۍ، تاکہِ یہِ کھٮ۪ن تہٕ چٮ۪ن ترٛاوُن بنہِ اَسہِ خٲطرٕ باعث شفاعت، یہِ بنہِ باعث نجات۔ یِتھ کٔنۍ فرمو رسول رحمتو صلی اللہ علیہ وسلم، "الصيام والقرآن يشفعان للعبد يوم القيامة۔" قیامت کہِ دۄہ چھِ روزٕ تہِ تہٕ قرآن تہِ بندس خٲطرٕ شفاعت کران۔ يقول الصيام، یِم روزٕ چھِ ونان، یا رب، اے میانہِ رۄبہٕ، منعته الطعام والشراب والشهوة۔ اے میانہِ پاک پروردگار، یہِ چون بندٕ، یہِ رُکوو مےٚ کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش تہٕ جٲیز شہوت نِش۔ فشفعني فيه۔ وۄنۍ کر تہٕ أمۍ سٕنٛدِس حقس منٛز میٲنۍ، یعنی روزن ہٕنٛز شفاعت نصیب۔ ويقول القرآن، امہِ پتہٕ چھُ قرآن ونان رۄبس، اے رب، منعته النوم بالليل فشفعني فيه۔ عرشہِ والیا، یہِ قاری قرآن، یہِ قرآن پرن وول، یہِ قرآن تلاوت کرن وول، یہِ تھوٚو مےٚ راتس بیدار، نِندرِ نِش رُکوو۔ فشفعني فيه، أمۍ سٕنٛدِس حقس منٛز کر میٲنۍ شفاعت قبول۔ فرمو رسول رحمتو صلی اللہ علیہ وسلم، یِہُنٛد پرٛٮ۪تھ کانٛہہ کلام صحیح۔ الصادق المصدوق پیغمبر۔ فرمووُکھ، فيشفعان۔ امہِ پتہٕ چھِ یِوان صیامٕچ تہٕ قرآنٕچ شفاعت قبول کرنہٕ روزدرس خٲطرٕ تہٕ قاری قرآنس خٲطرٕ۔ مسلمانو، أسۍ یِم صیام تھاوو، أسۍ یِم روزٕ تھاوو، أسۍ گژھو تِمہٕ گگرٕ سٕنٛدِ پہنچ نِش بچاونہِ تہٕ محفوظ تھاونہِ۔ تِکیازِ فرمو رسول اکرم صلی اللہ علیہ وسلم، الصوم جنة، یہِ چھِ اکھ شیلڈ اکھ۔ ییٚمہِ ساتہٕ مضبوٗط شیلڈ جنگس منٛز سپاہیس، غازیس چھِ آسان، دُشمنن تیٖر چھُنہٕ أمۍ سٕنٛدِس جسمس واتان کینٛہہ، مگر تیٚلہِ ییٚلہِ سۄ شیلڈ پۄختہٕ آسہِ، ییٚلہِ تَمیُک شِستٕر مضبوٗط آسہِ، ییٚلہِ تَتھ منٛز طاقت آسہِ، ییٚلہِ تَتھ زَد آسَن گٔمٕتۍ، ییٚلہِ تَتھ گٔدۍ آسَن گٔمٕتۍ، تیٚلہِ اَژِ دُشمَن سُنٛد تیٖر گَدیو کِنۍ اَندَر۔ فرمو رسول رحمتو صلی اللہ علیہ وسلم، یِم روزٕ چھَو تۄہہِ خٲطرٕ شیلڈ، یہِ نہٕ اَتھ غٲبتو سۭتۍ زَدٕ کٔرِو، سوراخ کٔرِو، یہِ نہٕ اَتھ جہلہٕ سۭتۍ گٔدۍ کٔرِو، یہِ نہٕ یہِ کمزور کٔرِن، تیٚلہِ گژھِ دُشمن اَپٲری حملہٕ آور۔ الصوم جنة وحصن حصين من النار۔ کینٛژن رِوایتن منٛز یِوان، یہِ چھِ شیلڈ اکھ مضبوٗط۔ ژےٚ دُشمنس تہٕ تٔمۍ سٕنٛدِ یلغار تہٕ تٔمۍ سٕنٛدیو حملو نِش بچاو خٲطرٕ۔ ییٚلہِ گگُر چھُ آسان متیومُت کُنہِ لٔکرِ، کُنہِ المارِ، کُنہِ محفوٗظ جایہِ، سُہ چھُ وارٕ وارٕ تَتھ یِوان گوٚد کٔرِتھ۔ احادیثن منٛز چھُ آمُت، اقوالِ سلفن منٛز چھُ آمُت، ییٚلہِ اکھ روزدر روزٕ کِس حالتس منٛز غٲبت چھُ کران، یہِ چھُ اتھ، فكأنما يخرقه، یہِ چھُ اتھ گٔدۍ کران۔ کتھ؟ یہِ شیٖلڈ آسان چھِ أمِس روزن ہٕنٛز لٲگِتھ، یہِ صیام تہٕ یُس ییٚمہِ ترکِ طعام، ترکِ شراب چھُ آسان کوٚرمُت، کھٮ۪ن چٮ۪ن کیو چیٖزو سۭتۍ یہِ رُکیومُت چھُ آسان، اَمہِ سۭتۍ چھُ آسان أمۍ سٕنٛدِس جسمس پٮ۪ٹھ شیطان یا دُشمن سٕنٛدیو حملو نِش اکھ محفوٗظ زِرہ آسان، اکھ محفوٗظ زِرہ آسان، شیٖلڈ آسان، ییٚمہِ سۭتۍ یہِ بچاو چھُ کران۔ مگر ییٚلہِ یہِ غٲبت چھُ کران، اتھ چھِ سوراخ گژھان، اتھ چھِ زدٕ گژھان، اتھ چھِ گٔدۍ گژھان، یہِ چھُ کمزور گژھان، اور پتہٕ چھِ غٲرن ہٕنٛدۍ حملہٕ اتھ پٮ۪ٹھ کامیاب گژھان۔ فرمووُکھ، ییٚلہِ روزدٲری ہٕنٛدِس حالتس منٛز، فإن سابه أحد أو شاتمه فليقل إني صائم۔ گۄڈٕ چھُس حُکم، لا يرفث، یہِ گژھِ نہٕ فحش کلام کرُن، ولا يصخب، نہ گژھِ یہِ آوازٕ شور بُلند کرُن۔ فإن سابه أحد أو شاتمه، ادٕ اگر أمِس کانٛہہ لیکھٕ لیکھ کرِ، دُشنام طرٲزی کرِ، یا أمِس سۭتۍ لڑٲے تہٕ جھگڑٕ کرِ، فليقل إني صائم۔ أمِس چھُ اَمہِ ساتہٕ اعلان کرُن، أمِس چھُ زیوِ سۭتۍ وَنُن، اے بایا، بہٕ ہا چھُسے روزدار۔ میانہِ روزٕ چھِ مےٚ لڑایہِ نِش رُکاوان، میانہِ روزٕ چھِ مےٚ جھگڑٕ نِش رُکاوان۔ من لم يدع قول الزور والعمل به والجهل، یُس جہلُک لفظ چھُ آمُت، اتھ چھِ اہلِ علمو تشریح کٔرمٕژ، اَپُز تہِ چھُ ترٛاوُن، اَپزِ گوٲہی تہِ چھِ ترٛاوٕنۍ، اور سۭتۍ چھُ جہل تہِ ترٛاوُن۔ تِم گۄناہ، تِم معصیتہٕ، تِم لڑایہِ، تِم جھگڑٕ، یِہُنٛد بٲعث انسان سُنٛد جہل، انسان سٕنٛز بے خبری، انسان سٕنٛز جہالت چھِ بنان۔ فرمووُکھ، یُس شخص گۄنہو منٛز گرفتار گوٚو، فهو جاهل۔ یُس گۄنہن منٛز گرفتار گوٚو، سُہ چھُ جٲہِل۔ تِکیازِ أمۍ سٕنٛدۍ جہلن کوٚر یہِ گرفتار گۄنہن ہٕنٛدِس دلدلس منٛز۔ اگر نہٕ یہِ جٲہِل آسہِ ہا، یہِ زانن وول آسہِ ہا، یہِ باخبر آسہِ ہا، یہِ بچہِ ہا یِمو چیٖزو نِش۔ گوٚو، بے عملی چھِ انسانس جہالتس کُن نِوان اور باعمل آسُن چھُ انسانس علمس کُن نِوان۔ رسول رحمتو صلی اللہ علیہ وسلم فرموو، پننٮ۪ن روزن کٔرِو رٲچھ۔ یِتھ کٔنۍ أسۍ نماز چھِ پران، یِمن نمازن تہِ گژھِ ہا رٲچھ گژھٕنۍ کِنہٕ نہٕ؟ الحمدللہ چھُ رمضان صدقُک رٮ۪تھ، یہِ چھُ خرٕچ کرنُک رٮ۪تھ، یہِ چھُ انفاق فی سبیل اللہ کرنُک رٮ۪تھ۔ پتہٕ گژھِ أمِس بنٛدٕ سٕنٛدِ طرفہٕ اتھ خرٕچ کرنس رٲچھ گژھٕنۍ کِنہٕ نہٕ؟ تِکیازِ قیامت کہِ دۄہ وۄتھن تِم لوٗکھ تہِ، یِمن روزٕ آسن تھامژٕ مگر ضایع، نماز آسن پرمژ مگر ضایع، صدقات تہِ آسنکھ دِتمٕتۍ مگر حٲصِل آسہِ نہٕ کینٛہہ۔ تتہِ بنہِ سُہ مُفلِس۔ کیازِ؟ کیازِ أمۍ آسہِ نہٕ جہل ترٛوومُت کینٛہہ، أمۍ آسہِ نہٕ لڑٲے جھگڑٕ ترٛٲومٕژ کینٛہہ، أمۍ آسہِ نہٕ غٲبت ترٛٲومٕژ کینٛہہ۔ سانٮ۪ن خواتیٖنن چھُ وارٕ وٕچھُن۔ مرد حضرات چھِ کامہِ نیران، دفترن نیران، دُکانن نیران، توتہِ چھِ واریاہ آوریرس منٛز گژھان گرفتار اور واریاہو غٲبتو، واریاہو چُغل خوریو، واریاہو یِمو گۄنہو نِش چھِ بچان۔ مگر یہِ خاتوٗن چھِ گرِ روزان بِہِتھ۔ أمِس پزِ ماہِ مبارکہِ کٮ۪ن یِمن لمحاتن پنُن پان مغفرتُک حقدار تہٕ اہل بناوُن۔ تلاوتِ قرآن سۭتۍ، تدبرِ قرآن سۭتۍ، فہمِ قرآن سۭتۍ۔ اگرے نہٕ أمۍ یہِ کوٚر، امہِ پتہٕ چھِ غٲبتن ہٕنٛدۍ دروازٕ گژھان یَلہٕ، امہِ پتہٕ چھِ چُغل خورین ہٕنٛدۍ دروازٕ گژھان یَلہٕ، امہِ پتہٕ چھِ دُشنام طرازین ہٕنٛدۍ دروازٕ گژھان یَلہٕ۔ اے خواتیٖنِ اسلام، پننٮ۪ن روزن کٔرِو رٲچھ، پننٮ۪ن عبادتن کٔرِو رٲچھ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، اگر اپُز ونُن ترٛووُ نہٕ، اگر یِم غٲبتہٕ ترٛاوِ نہٕ، اگر جہل ترٛووُ نہٕ، اگر لڑٲے جھگڑٕ، گالی گلوچ ترٛووُ نہٕ، فلیس للہ حاجة فی ان یدع طعامہ وشرابہ، تیٚلہِ چھےٚ اللہ تعالیٰ ہس چون یہِ کھٮ۪ن چٮ۪ن ترٛاونٕچ کانٛہہ تہِ ضروٗرت۔ سلفِ صالحین ٲسۍ ونان، دوٚپنس، روزن ہٕنٛدۍ چھِ ترٛےٚ درجہٕ۔ اکھ چھِ صوم العوام، عام لُکن ہٕنٛز روزٕ۔ بیٛاکھ چھِ صوم الخواص، خاص لُکن ہٕنٛز روزٕ۔ بیٛاکھ گٔے صوم خواص الخواص، خاص لُکو منٛز تِم خاص چھِ آسان، سپیشل، تِہنٛز روزٕ۔ تمیُک مطلب کیٛاہ چھُ؟ اکھ انسان چھُ وٲجبی ترٛوو، صرف کھٮ۪ن چٮ۪ن ترٛاوان، کینٛہہ لٲزمی کتھٕ ترٛاوان، باقین منٛز چھُ گژھان سٲرسٕے انوالو۔ یہِ چھِ عام لُکن ہٕنٛز روزٕ۔ مگر خاص چھُکھ ژٕ تَمہِ ساتہٕ بنان، ییٚلہِ ژٕ جہل چھُکھ ترٛاوان، ییٚلہِ ژٕ غٲبتہٕ چھُکھ ترٛاوان، ییٚلہِ ژٕ لڑٲے جھگڑٕ چھُکھ ترٛاوان، ییٚلہِ ژٕ روزن ہُنٛد روح چھُکھ پرٛزناوان، ییٚلہِ ژٕ روزن ہُنٛد مقصد چھُکھ پرٛزناوان۔ رۄبن کیٛازِ دِژ؟ اتھ چھُنہ سٲرسٕے اینڈس پٮ۪ٹھ خلاصہٕ، لعلکم تتقون۔ چانیو فاقو سۭتۍ، چانیو طرزِ بود و باش سۭتۍ، چانہِ طرزِ عملہٕ سۭتۍ، چانہِ گرس منٛز، مارکیٹس منٛز، دفترس منٛز روزنہٕ سۭتۍ گژھِ ژےٚ تقوہُک اعلیٰ مقام حٲصِل گژھُن۔ ژےٚ چھُے اتھ سطحس پٮ۪ٹھ پنُن پان انُن۔ یُس یہِ من لم یدع قول الزور، اہل علم چھِ امِچ تشریح یہِ تہِ کران، ژےٚ چھُے ٹی وی یس پٮ۪ٹھ آسان ڈرامہٕ چلان، یِم ڈرامہٕ چھِ سورُے اپُز آسان، یِم کردار تہِ چھِ اپزی آسان، یہِ سٹوری تہِ چھِ فرضی آسان۔ اگر یہِ خاتوٗن یِہوے روزِ وٕچھنہِ، أمۍ ترٛوو نہٕ قول الزور کینٛہہ۔ اگر یہِ مرد یِہوے لوگ وٕچھنہِ، وٕنکیٚس چھِ واریاہ بچہِ آسان موبایلَنٕے پٮ۪ٹھ یِم چیٖز وٕچھان، اَکہِ طرفہٕ روزدار، دَپان ٹایم چھُم نہٕ پاس گژھان، وَلہٕ سا تام وٕچھو ڈرامہ اکھ، تام وٕچھو فلٲنۍ چیٖز اکھ۔ اے مسلمان، اے روزدر، ییٚلہِ ژٕ یِم حرکت چھُکھ کران، ژٕ چھُکھ پننٮ۪ن روزن ہٕنٛدِس اتھ شیٖلڈس، اتھ زِرہس، اتھ چھُکھ ژٕ گوٚد کران۔ کیازِ؟ قول الزور ترٛووُتھ نہٕ ژٕ کینٛہہ۔ قول الزور ترٛووُتھ نہٕ کینٛہہ۔ آز تام دیُت نہٕ دُنیاہس منٛز کٲنٛسہِ تہِ عٲلمن یہِ فتوٕ کہِ ڈرامٕکۍ یِم کردار، یِم کیٛاہ چھِ پوٚز ونان۔ یۄس یہِ کہانی، یہِ کیٛاہ چھِ پوٚز؟ اور یِم گٔے صرف ڈرامے۔ وۄنۍ ییٚمہِ ساتہٕ معاملہٕ آسہِ پتہٕ گژھان امہِ کھۄتہٕ برونٛٹھ فحش سایٹن تام واتنہٕ، تہٕ یہِ چھُ ساروی کھۄتہٕ بوٚڑ المیہ یتھ اُمتس خٲطرٕ۔ تِکیازِ روزن ہُنٛد چھُ مقصدٕے یِہوٚے، أمِس انسانس گژھِ تزکیہ نفس گژھُن، یہِ گژھِ محرمات ترٛاوٕنۍ، یہِ گژھِ شہوت ترٛاوُن۔ نکاح ییٚمِس جوانس کرنُک طاقت چھُنہٕ، تٔمِس تہِ چھُنہ امہِ شہوت نِش بچنہٕ خٲطرٕ فرمووُت رسول رحمتو صلی اللہ علیہ وسلم، فعلیہ بالصوم فإنہ لہ وجاء۔ أمِس جوانس پزن روزٕ تھاونہِ، تِکیازِ روزے پھٕٹراون أمۍ سٕنٛدِس شہوتس۔ روزٕ چھِ شہوت کنٹرول کرنہٕ خٲطرٕ آمٕژ مُتعین کرنہٕ۔ ییٚلہِ ژٕ امہِ پتہٕ روزکھ شہوتن منٛز، ییٚلہِ امہِ پتہٕ روزکھ ژٕ ڈرامہٕ وٕچھنہِ، ییٚلہِ امہِ پتہٕ روزکھ ژٕ فحش سایٹہِ وٕچھنہِ، نہ بچے چانہِ أچھے۔ تِکیازِ سلف ٲسۍ یہِ تہِ ونان، سلف ٲسۍ یہِ تہِ ونان، ییٚمہِ ساتہٕ ژٕ روزدر روزکھ، فلیصم سمعک و بصرک، ژےٚ سۭتۍ گژھن چانہِ أچھ تہِ روزدر روزٕنۍ، ژےٚ سۭتۍ گژھن چٲنۍ کن تہِ روزدر روزٕنۍ، بلکہِ ژےٚ سۭتۍ گژھِ چون سورُے جسم روزدر روزُن۔ امیُک مطلب کیٛاہ چھُ؟ امیُک مطلب چھُ یہِ کہِ أسۍ گژھو نہٕ جسمہٕ کہِ کُنہِ انگہٕ سۭتۍ شریعت اسلامٕچ مخالفت کرٕنۍ۔ أسۍ گژھو نہٕ جسمہٕ کہِ کُنہِ تانہٕ سۭتۍ۔ کھۄرو سۭتۍ چھُ یِوان باطلس کُن پکنہٕ، کھۄرو سۭتۍ چھُ یِوان ظُلمس کُن تہِ پکنہٕ، کھۄرو سۭتۍ چھُ لوٗٹھ مار، ژوٗر، ڈکیتی، امہِ خٲطرٕ تہِ یِوان پکنہٕ۔ اتھو سۭتۍ چھِ مختلف جرٲیِم گژھان، أچھو سۭتۍ چھِ محرم وٕچھنہٕ یِوان، أچھو سۭتۍ چھِ شہوت، بے پردگی ہٕنٛدۍ معاملات وٕچھنہٕ یِوان، کنو سۭتۍ چھِ غٲبت، میوٗزک، لڑٲے جھگڑٕ بوزنہٕ یِوان۔ لہذا مسلمانو، حقیقی روزٕ، روزن ہُنٛد روح چھُ تُہۍ معصیت کہِ دلدل منٛز کڑٕنۍ اور تقوی کِس پُرفضا، پُرکیف روحٲنی ماحولس منٛز دٲخل کرٕنۍ۔ یہِ رمضان چھُ اکھ ٹریننگ کورس، یہِ رمضان چھُ اکھ ٹریننگ انسٹیٹیوٹ۔ ییٚلہِ ژٕ اتھ منٛز دٲخل گژھکھ، چٲنۍ اتھٕ تہِ گژھن پاک نیرٕنۍ، چون میادٕ تہِ گژھِ پاک نیرُن، چون شکم تہِ گژھِ پاک نیرُن، چٲنۍ شہوت، شرمگاہ تہِ گژھِ پاک نیرٕنۍ، چانہِ چشمہٕ تہِ گژھن پاک نیرٕنۍ، چٲنۍ کن تہِ گژھن پاک نیرٕنۍ۔ اور مسلمانو، چونکہ یہِ چھُ نزول قرآنُک رٮ۪تھ، لہذا نزول قرآن سۭتۍ، قرآن کھۄتہٕ بہتر علاج، بہترین شفا چھُنہٕ سانٮ۪ن یِمن دادٮ۪ن خٲطرٕ بیٚیہِ کانٛہہ۔ فرموو ربن، یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور۔ اے لوکو، تۄہہِ آیوٕ تُہنٛدِس رۄب سٕنٛدِ طرفہٕ وعظ و نصیحتُک کلام، قرآن کریم۔ یہِ چھُنہٕ وعظ و نصیحتٕے یوت، وشفاء لما فی الصدور۔ یہِ کینٛژھا سیٖنن اندر چھُ، سیٖنسٕے اندر چھُ دِل، دِلس منٛز سٲزشہِ پن، بُرٕ خیالات گژھان پٲدٕ، مختلف شہوت تہٕ شبہات گژھان کھڑا۔ یِہوٚے قرآن چھُ تتھ خٲطرٕ علاج، یِہوٚے قرآن چھُ علاج۔ اور قرآنُک رمضانس منٛز نٲزِل گژھنُک مقصدٕے چھُ یِہوٚے کہِ یہِ اُمت گٔژھ یتھ ماہِ مبارکس منٛز عام رٮ۪تو کھۄتہٕ، عام دۄہو کھۄتہٕ پنُن کورس آف ایکشن ڈبل کرٕنۍ۔ اگر اوٚتانۍ رٮ۪تس ٲس اکھ قرآن پران، یتھ ماہِ مبارکس منٛز گژھن زٕ گژھٕنۍ۔ ییٚلہِ زن امام شافعی اوس ماہِ رمضانس منٛز 60 قرآن ختم کران، 60 قرآن یعنی پٔر ڈے زٕ قرآن۔ آز چھِ واریاہ لُکھ ونان، ہے، یہِ کتہِ چھُ مُمکِن؟ یہِ کتہِ چھُ مُمکِن؟ بہٕ ونہٕ تۄہہِ، بِہتو فجر پٮ۪ٹھ 9 بجن تام۔ تُہۍ وٕچھتو، تُہۍ کٔژ پارٕ سپدیو ییٖتسٕے کالس تلاوت۔ 9 بجہِ نیٖرتو پتہٕ دفتر۔ 8 بجہِ یِم نیرن وٲلۍ آسن، تِم پٔرۍتن 2 گھنٹن، 1 گھنٹس۔ پٔرِو اور تُہۍ وٕچھِو، ییٚمہِ ساتہٕ ماہِ مُبارک ختم گژھِ، اَسہِ کوتاہ آسہِ قرآن پوٚرمُت۔ قرآن کِس أکِس أکِس حرفس منٛز چھِ برکت۔ قرآن کِس أکِس أکِس حرفس منٛز چھِ ایمانٕچ تازگی۔ قرآن کِس أکِس أکِس حرفس منٛز چھِ اَسہِ خٲطرٕ اجر۔ اور ییٚمہِ ساتہٕ سُے تلاوت، سُے تدبر یی ماہِ مبارکس منٛز کرنہٕ، حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس اسوہ حسنس پٮ۪ٹھ عمل کٔرِتھ، کہِ توٚتامَتھ ٲسۍ جبریل امین علیہ الصلوۃ والسلامس سۭتۍ ٲسۍ ماہِ مبارکس منٛز دۄیہِ پھِرِ ریویژن کران قرآن کریمس۔ لہذا مسلمانو، یتھ ماہِ مبارکس منٛز رُکِو حدود اللہ نِش، تِہنٛز پامٲلی مہ کٔرِو۔ یِمن چیٖزن ہُنٛد حُکم تِم عملٲیِو، یِمو چیٖزو نِش منع، تِمو منٛز روٗزِو پتھ۔ شراب چھُ ؤری کِس ؤریَس حرام، ماہِ رمضانس منٛز چھُ زیادَے حرام۔ جوا یُس زار چھُ آسان، سُہ چھُ ؤری کِس ؤریَس حرام، مگر یتھ رٮ۪تس منٛز چھُ زیادٕ حرام۔ سود ؤری کِس ؤریَس حرام، مگر یتھ رٮ۪تس زیادٕ حرمت۔ رشوت ؤری کِس ؤریَس حرام، یتھ رٮ۪تس منٛز چھُ زیادٕ حرام، تِکیازِ یتھ رٮ۪تس چھِ یہِ عظمت کہِ یتھ چھِ حلال چیٖز تہِ حرام گژھان۔ غذا کھیوٚن، یہِ چھُ حلال۔ پاکیزہ غذا استعمال کرُن چھُ حلال۔ تریش چیٚنۍ چھِ حلال۔ مگر فجر، طلوع فجر پٮ۪ٹھ غروب شمسس تام چھِ یہِ چیٖز آمُت حرام کرنہٕ۔ یتھ اُمتس طیبات آے مخصوص ٹایمس حرام کرنہٕ، تتھ اُمتس پٮ۪ٹھ یِم اصلی محرم چیٖز، حرمت وٲلۍ چیٖز، تِم کۭتیاہ حرام گژھن۔ أتھۍ منٛز یِن اعمال القلوب یا اعمال اللسان، زیوِ ہٕنٛز عملہٕ، اَپُز وَنُن، رِشوت، یہِ حظ یہِ، لیٚکھ کَڑٕنۍ، غٲبت کَرٕنۍ، چُغل خوری کَرٕنۍ، میوٗزِک بوزُن یا میوٗزِک پانہٕ چلاوُن، یِم چھِ ؤری کِس ؤریَس حرام، مگر یَتھ ماہِ مُبارکَس منٛز چھِ یِہٕنٛز حرمت بیٚیہِ زیادٕ گژھان۔ اور بوٗزِو وارٕ یہِ کَتھ کہِ رۄبِ کائنات چھُ پرٛٮ۪تھ دۄہَن افطار وِزِ پننٮ۪ن کینٛژن بندن از نارِ جہنم آزاد کران۔ کٔرِو تِموٕے خۄش نصیٖبو منٛز بننٕچ کوٗشِش۔ یہِ گژھِ تیٚلی، ییٚلہِ اَسہِ اَمِچ تڑپ آسہِ، ییٚلہِ اَسہِ اَمیُک حرص آسہِ، ییٚلہِ اَسہِ اَمیُک انتظار آسہِ، ییٚلہِ اَسہِ اَمیُک الحاح آسہِ، ییٚلہِ اَمہِ خٲطرٕ اَسہِ اصرار آسہِ، ییٚلہِ اَمہِ خٲطرٕ أسۍ محنت آسو کران۔ ییٚلہِ نہٕ محنتٕے، دپان آسو، ہے، کر نیرن یِم 3 گٲنٛٹہٕ۔ واریاہ چھِ ونان، کر نیرن یِم 2 گٲنٛٹہٕ، کر نیرن۔ یُس یہِ ونان چھُ نا، کر نیرن، تٔمِس پزِ ایمان و احتساب نٕکِس نۄقطس پٮ۪ٹھ بیٚیہِ غور کرُن۔ یہِ کر نیرِ یہِ ٹایم؟ أڑۍ کرن وۄہ وۄہ ماہِ رمضانس، ییٚلہِ فاقہٕ لگن، کرن پانس وۄہ وۄہ۔ مسلمانو، یہِ چھُ اکھ قولِ زورس منٛز یِوان۔ امہِ نِش بٔچِو، پننہِ روزٕ، پننہِ عملہٕ تھٲیِو محفوٗظ۔ اللہ تعالیٰ ہس منٛگو، الہ الحق سانہِ روزٕ کر قبوٗل، سانہِ عملہٕ کر قبوٗل، اسہِ دِ قولِ حق وننُک توفیق، اسہِ دِ رمضانٕکۍ تقاضہٕ پوٗرٕ کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم.